السلام علیکم، أسۍ بناوو ڈبل ژۄچن، بچن، بڑٮ۪ن تہٕ سارنٕے باپتھ مزٕدار چاکلیٹ سینڈوچ۔ یِم چھِ واریاہ مزٕدار تہٕ بناونس منٛز تہِ واریاہ سہل تہٕ آسان۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ بازرٕ أنۍ مےٚ ڈبل ژوٚٹ اکھ، تلہٕ تھوٚو مےٚ چاپنگ بورڈ، یتھ پٮ۪ٹھ ترٛوو مےٚ یہِ ڈبل پیٖس اکھ، پٮ۪ٹھٕ ترٛوومس یہِ چاکلیٹ پیٖس اکھ تہٕ پٮ۪ٹھٕ تھوٚومس بیٛاکھ ڈبل ژۄچہِ پیٖس۔ تہٕ امہِ پتہٕ اوٚن مےٚ یہِ شیٖشُک گِلاس تہٕ یہِ ترٛاوٕ بہٕ اتھ منٛزٕ باگ۔ پٮ۪ٹھٕ دِمہٕ بہٕ اتھ پریس تہٕ اتھ بنہِ سرکل ڈبل ژۄچہِ پیٖس دۄنوٕنی پیٖسن۔ تہٕ یِتھے کٔنۍ بناوٕ بہٕ باقٕے ڈبل ژۄچہِ پیٖسن تہِ یُتھُے گول ڈیزاین ییٚمے گِلاسہٕ سۭتۍ تہٕ تھاوہوکھ سایڈس کُن۔ یِم بنٲے مےٚ فی الحال ژور یہِ چاکلیٹ سینڈوچ۔ یپٲرۍ تھٲے مےٚ یتھ کولہِ منٛز زٕ ٹھوٗل پھٕٹرٲیِتھ تہٕ یتھ منٛز ترٛاوٕ بہٕ یہِ نوٗنہٕ چمچہٕ اَڑیُک اوٚڑ۔ تہٕ امہِ پتہٕ رلاون بہٕ یہِ صحیح پٲٹھۍ تہٕ دِمہوس چھۄکھ۔ تہٕ چھۄکھ لٔگِتھ اصل پٲٹھۍ بۄڈناو بہٕ یِم چاکلیٹ سینڈوچ ییٚتھۍ منٛزٕے، یتھ ٹھوٗلس منٛز۔ أسۍ ہٮ۪کو یِم چاکلیٹ سینڈوچ بنٲیِتھ بچن لنچ باکسس منٛز تہِ دِتھ۔ یپٲرۍ چھِ مےٚ پلیٹس پٮ۪ٹھ تھٲمٕتۍ یِم برٛیڈ کرٛمبٕز۔ یِم چھِ آسان ڈبل ژۄچہِ نیُک نیُک پیٖس کٔرِتھ۔ یِم چھِ بازرٕ تہِ ریڈی میڈ تہِ ایویلیبل، یِم ہٮ۪کو أسۍ گرِ ڈبل ژۄچہِ تہِ بنٲیِتھ۔ تہٕ یتھ کرو أسۍ امی سۭتۍ کوٹنگ یِمن برٛیڈ سینڈوچن۔ ژۄپٲرۍ کوٹنگ کٔرِتھ تھاوہوکھ أسۍ یِم پلیٹس پٮ۪ٹھ۔ یہِ گوٚو اکھ، یہِ گوٚوُس دوٚیِم، تہٕ یہِ بنوو اسہِ ترٛیٚیِم چاکلیٹ سینڈوچ، تہٕ یہِ بنوو اسہِ ژوٗرِم۔ ژور چاکلیٹ سینڈوچ گٔے اسہِ تیار۔ یپٲرۍ تھٲو مےٚ گیسس پٮ۪ٹھ تٲو، تایہِ منٛز ترٛاوو أسۍ رِفاین تِلہٕ کَوٕلۍ اکھ، تہٕ یہِ تیٖل گرم گٔژھتٕے ترٛاوٕ بہٕ یتھ منٛز یِم ڈبل ژۄچہِ چاکلیٹ سینڈوچ۔ تہٕ یِم چھِ اسہِ ڈیپ فرٛاے کرٕنۍ، یعنی یِم چھِ اسہِ تلٕنۍ صحیح پٲٹھۍ۔ تلہوکھ أسۍ یِم تیوٗت کال، یوٗت کال یِم وۄزٕلۍ وۄزٕلۍ ترٛوٚش ترٛوٚش گژھن، یِم گژھن پوٗرٕ ترٛوٚش گژھٕنۍ۔ تہٕ تلہٕ تھوٚو مےٚ گیس تھوڑا لوٚتُے، تہٕ امہِ پتہٕ دِمو أسۍ یتھ پھیُر۔ وٕچھِو حظ، اکہِ سایڈٕ آے یِم، وۄنۍ انوکھ أسۍ یِم بیٚیہِ سایڈٕ۔ یِتھے کٔنۍ دِمو أسۍ سارنٕے وارٕ وارٕ پھیُر تہٕ کرہوکھ أسۍ لٔتھسٕے پٮ۪ٹھ تیار۔ وٕچھِو حظ، کِژھ زبردست چاکلیٹ سینڈوچ بنے اسہِ۔ تہٕ بچن بڑٮ۪ن چھِ یہِ سارنٕے پسند۔ تہٕ تُہۍ بنٲیزیو یہِ ضروٗری، تُہۍ وٕچھِو اتھ کیُتھ مزٕ چھُ گژھان زبردست۔ اگر اسہِ گرٕ پوٚژھ آو اچانک تہٕ اسہِ چھنہٕ گرِ ژۄچہِ ہن تہِ کِہیٖنۍ، أسۍ ہٮ۪کو یِم جلدی جلدی فٹافٹ بنٲیِتھ تہٕ پٔژھِس برونٛہہ کنہِ تہِ چایہِ سۭتۍ نِتھ۔ تہٕ یِم چھِ وۄنۍ تیار، یِم کڑہوکھ أسۍ وۄنۍ نٮ۪بر تہٕ تھاوہوکھ یتھ پلیٹس پٮ۪ٹھ۔ پلیٹس پٮ۪ٹھ چھُ مےٚ تلہٕ تھوٚومُت گۄڈٕنٮ۪تھ ٹِشوٗ پیپر، تہٕ یِم ترٛاوہوکھ أسۍ أتھۍ ٹِشوٗ پیپرس پٮ۪ٹھٕے، تِکیازِ یُس یتھ یہِ ایکسٹرا تیٖل آسہِ، سُہ ژٔشہِ یہِ ٹِشوٗ پیپر۔ اگر نہٕ تۄہہِ چاکلیٹ چھُو پسند، تُہۍ ہیٚکِو یتھ منٛز ژامن تہِ بٔرِتھ تہٕ ژامنہِ سینڈوچ بنٲیِتھ۔ امہِ پتہٕ اوٚن مےٚ یہِ بوٚڑ ہیوٗ پلیٹ تہٕ أتھۍ پٮ۪ٹھ تھاوہوکھ أسۍ یِم چاکلیٹ سینڈوچ سجٲیِتھ، تہٕ بیٚیہِ تھاوو اتھ سۭتۍ یہِ ٹمیٹو کیچپ تہِ تہٕ أتھۍ سۭتی کھٮ۪موکھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ چاکلیٹ سینڈوچ پسند آمٕتۍ، تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ٲسۍزیو ونان اَسہِ کہِ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔